یِمہٕ گاڈٕ آسہٕ سٮ۪ٹھٕے مَزٕدار تہٕ سپیشل بَنیمژٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ بازرٕ پٮ۪ٹھَے أنۍ مےٚ یِم گاڈٕ صاف کٔرِتھ تہٕ گَرِ کٔڑمَکھ چھۄکھ ہن پانٛژھ شےٚ صاف شفاف پٲٹھۍ۔ شرٛاکہِ سۭتۍ دِژمَکھ بیٚیہِ تہِ پھَشَن، مےٚ دوٚپ کُنہِ جایہِ ما آسہِ شیرُن روٗدمُت یِمَن۔ تہٕ اَمہِ پَتہٕ تھایَم یَتھ جالہِ منٛز تہٕ أتھۍ منٛز تھاووکھ یِم گۄڈٕنٮ۪تھ پَشپاونہِ۔ ییٚتٮ۪ن کَرٕ بہٕ سارنٕے پنٛنٮ۪ن ویٖورَن ہُنٛد تہہ دِل شُکریہ ادا زِ تُہۍ چھِو میٛانہِ ویٖڈیو لایِک کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شِیر کَران۔ جان جان کومٮ۪نٛٹ لیکھِتھ چھِو ذایقہ کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ وۄنۍ ترٛاوو یِمَن گاڈَن نوٗن چَمچہٕ کھنٛڈ تہٕ لیٚدرِ چَمچہٕ ڈۄڈ چَمچہٕ۔ اَمہِ پَتہٕ رَلاووکھ پوٗرٕ اَصٕل پٲٹھۍ یہِ لیٚدٕر تہٕ نوٗن یِمَن گاڈَن سۭتۍ۔ لیٚدٕر تہٕ نوٗن ترٛاونہٕ سۭتۍ چھِ گاڈٕ تَلنَس منٛز ٹھیٖک پٲٹھۍ وۄتھان تہٕ بیٚیہِ چھِ دٔستی تَلنہٕ یِوان تہٕ تیٖلَس تہِ چھَنہٕ چھِکہٕ وۄتھان کِہیٖنۍ۔ گاڈٕ تھایہِ مےٚ لیٚدٕر تہٕ نوٗن دِتھ۔ یَپٲرۍ کِنۍ درٛایَس بہٕ آنٛگَن وارِ منٛز تہٕ اَتہِ اوٚن مےٚ أکِس ہاکہٕ مۄنٛجہِ ہاکہٕ تُل وُلوٲوِتھ تہٕ کَمٕے ہاکہٕ تُلہِ ہن ترٛاوو یِمَن گاڈَن پٮ۪ٹھٕ۔ یہِ ہاکہٕ تھٔپۍ ہن تُج مےٚ ژٲرِتھ تہٕ چھٔلِتھ چھٔکِتھ تھٲوٕم۔ یہِ تہِ پَشپاوٕ تہِ، یَپٲرۍ کِنۍ چھِ گاڈٕ تہِ ٹھیٖک پٲٹھۍ میرِنیٹ گٔمژٕ۔ وۄنۍ ترٛایہِ مےٚ یِمہٕ یَتھ تیٖلَس منٛز۔ تیٖل اوس گرما گرم، تٕرنِس تیٖلَس منٛز گژھن نہٕ گاڈٕ ہرگِز تہِ ترٛاونہِ، تِکیٛازِ تِم چھِ پَتہٕ گژھان لٲرتھٕے تایہِ۔ اَکہِ اَندٕ ییٚلہِ گاڈٕ پوٗرٕ اَصٕل پٲٹھۍ تَلنہٕ، اَدَے گژھِ گاڈَن پھیوٗر دیُن، نَتہٕ چھِ گاڈ پھٕٹان۔ تُہۍ چھِو وٕچھان، أکیٛاہ یہِ بیٛاکھ اَکھ گاڈِ پھوٚل چھُنہٕ پوٗرٕ پٲٹھۍ تَلہٕ آمُت تَلنہٕ کینٛہہ، اِسلیے چھِنہٕ یہِ وۄتھٲنی اَمہِ پٮ۪ٹھ۔ وۄنۍ اگر زورٕ تُلون تہٕ یہِ یی پھٕٹتھٕے تہٕ یہِ گاڈِ پھوٚل یُس تَلنہٕ چھُ آمُت اَصٕل پٲٹھۍ، گۄڈٕ تُلون یِہوٚے، أتھی دِمو پھیوٗر تہٕ پَتہٕ دِمو یِمَن گاڈِ پھَلٮ۪ن، یِم نہٕ وۄتھان آسَن آرام سان کِہیٖنۍ۔ یہِ ووٚنُم اَمہِ مۄکھٕ زِ یِم لۄکچہِ لۄکچہِ بَچہِ یا بٔچی، یِم نہٕ زَن نہٕ وٕنہِ کُکِنٛگ چھِ ہیٚچھمٕژ کینٛہہ، تِم چھِ گاڈٕ رَنان، تِمَن چھِ گژھان دِقت، اِسلیے چھَس بہٕ کینٛہہ ٹِپٕس تہِ وَنان سۭتۍ سۭتۍ۔ تہٕ اِسلیے گژھِ ویٖڈیو پوٗرٕ وٕچھِنۍ ٲخرَس تام، تاکہِ یِم گۄڈٕنِچ لَٹہِ گاڈٕ آسَن رَنان تہٕ تِمَن تہِ بَنَن گاڈٕ سٮ۪ٹھٕے سپیشَل، بیٚیہِ پھٕٹنَکھ نہٕ گاڈٕ کینٛہہ۔ وٕچھتو، اَکھ تٲو کٔر مےٚ فرٛاے تہٕ وۄنۍ ترٛٲو مےٚ اَتھ پٮ۪ٹھ بیٚیہِ یِم کینٛہہ گاڈٕ گَنہِ۔ تہٕ یِم گاڈٕ گَنہِ تہِ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ تہٕ اَکھ محترمہ چھِ مےٚ کومٮ۪نٛٹ بۄکسَس منٛز بار بار وَنان زِ ٲلوٕ یَکھٕنۍ بَنٲیتو۔ اِنشاء اللہ الرحمن بَناوٕ بہٕ یَتھ ہَفتَس منٛز ٲلوٕ یَکھٕنۍ تہِ۔ وۄنۍ گوٚو، ٲلوٕ یَکھٕنۍ چھِ أسۍ تِمَن دۄہَن بَناوان، یِمَن دۄہَن زَن نٔوۍ ٲلوٕ چھِ کَڑان، پَتہٕ یِم لۄکٕٹۍ لۄکٕٹۍ نِکۍ نِکۍ ٲلوٕ چھِ آسان، تِمنٕے چھِ أسۍ یَکھٕنۍ بَناوان۔ چلو، کینٛہہ چھُنہٕ پَرواے محترمہ، بہٕ بَناوٕ ٲلوٕ یَکھٕنۍ۔ بَڑٮ۪ن ٲلوَن تہِ ہاوٕ بہٕ تۄہہِ کِتھ کٔنۍ بَناوو أسۍ ٲلوٕ یَکھٕنۍ۔ تہٕ اِنشاء اللہ الرحمن، تُہۍ مہٕ ٲسِو ناراض گژھان کینٛہہ۔ اَسہِ چھِ پٮ۪وان شیڈوٗل مُطٲبِق بَناوٕنۍ ویٖڈیو، تہٕ چوٗنٛکہِ آز چھَس نہٕ بہٕ دۄہَے دۄہَے ویٖڈیو اَپلوڈ ہٮ۪کان کٔرِتھ کینٛہہ، منٛزٕ چھَس ہٮ۪تھٕے کَران دۄن دۄہَن، منٛزٕ چھَس برٛیک نِوان، تِکیٛازِ آز کَل چھِ عیٖذ ہِنٛز کٲم آسان تہٕ اِسلیے چھِ آوریر آسان واریاہ۔ یَپٲرۍ کِنۍ مۄکلٲے یِم سارے گاڈٕ مےٚ فرٛاے کٔرِتھ تہٕ وۄنۍ ترٛٲو یِمَن گاڈَن رَس ہن۔ أزچہِ گاڈٕ رَنہِ مےٚ ہَنا ڈِفرَنٛٹ طریٖقہٕ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ لیٚدٕر تہٕ بیٚیہِ ثوبوٗت مصالہٕ۔ اَمہِ علاوٕ ترٛوومَس نوٗن تہِ أتھی۔ تہٕ اَمہِ پَتہٕ لاگوکھ یِم گاڈٕ فی الحال پاکَس۔ تُہۍ چھِو وٕچھان یِمَن گاڈَن کھٔژ گرٛٮ۪کھ تہٕ أتھی ترٛاوو گرٛٮ۪کہِ پٮ۪ٹھ یہِ ہاکہٕ تُلہِ ہن یِمَن گاڈَن پٮ۪ٹھ تہٕ دِموکھ بیٚیہِ پاکہٕ ہن۔ توٚتامَتھ کَرٕ بہٕ یَپٲرۍ کِنۍ بَگار تہِ تیار۔ وۄنۍ گوٚو ییٚتٮ۪تھ ترٛاوٕ بہٕ یَتھ رُہنہٕ پھٔلۍ زٕ ترٛےٚ تہِ گاڈَن، یوٗتاہ رُہَن ترٛاوو تیوٗتاہ چھُ آسان ٹھیٖک۔ یِمَن چھُ تیوٗتاہ ٹیسٹ یِوان اَصٕل تہٕ یِم گاڈٕ چھِ گژھان خۄشبوٗدار۔ ییٚتہِ ترٛوو مےٚ یَتھ تیٖلَس پٮ۪ٹھ گَنٛڈٕ اَکھ تہٕ بیٚیہِ ترٛوومَس یہِ وَرِ چَمچہٕ ہن تہٕ یہِ کوٚر مےٚ فرٛاے۔ بیٚیہِ ترٛٲومَس زِرۍ پھٔلۍ ہن۔ یہِ گَنٛڈٕ یُتھُے اَصٕل پٲٹھۍ فرٛاے گوٚو تہٕ یَپٲرۍ کِنۍ ٲس مےٚ تھٲومٕژ مِکسی ہِنٛدِس جارَس منٛز یہِ ٹماٹر پیوٗری بَنٲیِتھ۔ ٹماٹر ٲسۍ مےٚ گۄڈٕ بویِل کٔرمٕتۍ تہٕ تَمہِ پَتہٕ ٲسۍ مِکسی منٛز ترٛٲومٕتۍ تہٕ یِمَن ٲسٕم پیوٗری بَنٲومٕژ۔ یِہوٚے ٹماٹر پیوٗری ترٛٲو مےٚ اَتھ تیٖلَس پٮ۪ٹھ تہٕ یِم ٹماٹر چھِ بِلکُل اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ تیٖتِس کالَس، ییٖتِس کالَس یِم تیٖلہٕ ہَن واپَس دِن۔ وۄنۍ ترٛاووکھ بسم اللہ کٔرِتھ یِم ٹماٹر یِمَن گاڈَن پٮ۪ٹھٕ تہٕ یِم تھاووکھ پَتہٕ گۄڈٕنٮ۪تھ ہاے فٕلیم پٮ۪ٹھ تہٕ یُتھُے یِمَن یہِ رَس ہن ہَنا ژَمہِ تہٕ تَمہِ پَتہٕ تھاوو پَتہٕ میٖڈیَم فٕلیم پٮ۪ٹھ، تاکہِ یِم گاڈٕ گژھن سٕپیشَل تہٕ مَزٕدار، یِمَن لَگہِ پاکہٕ ہن تہِ اَصٕل دَمہٕ دَمہٕ۔ ییٚتٮ۪تھ ترٛٲو مےٚ یَتھ میتھِ پھٔلۍ ہن تہِ پٮ۪ٹھٕ چھٔکِتھ تہٕ اَمہِ پَتہٕ تھوٚو یِمَن گاڈَن مےٚ ڈَکنہٕ دِتھ، ییٚلہِ زَن مےٚ میٖڈیَم فٕلیم پٮ۪ٹھ تھایہِ، ہاے فٕلیم پٮ۪ٹھ رَہے یِمَن رَس۔ بانہٕ گوٚژھ تھوڑا یِمَن لۄکُٹ پَہَن تہٕ بیٚیہِ ترٛٲو مےٚ یِمَن رَس ہن تہِ آز زیادَے پَہَن۔ تہٕ یِم آسہٕ لۄکچہِ لۄکچہِ گاڈٕ اَسہِ آز اَنِمَژٕ، ماشاء اللہ، ماشاء اللہ۔ تُہۍ وٕچھتو، ییٚلہِ یِمَن خوٗب پاکہٕ ہن لٔج، گاڈٕ ییٚلہِ تیار گٔے، گاڈٕ چھِ بَنے۔ ماشاء اللہ، ماشاء اللہ، گاڈَن چھُ یُتھ خوشبوٗ یِوان۔ تہٕ وۄنۍ ترٛٲومَکھ پٮ۪ٹھٕ دانہِ ول رَژھِ ہنا چھٔکِتھ تہٕ اَمہِ پَتہٕ کَروکھ یِم ہنا ٹھنٛڈٕ۔ تہٕ ٹھنٛڈٕ کَرنہٕ پَتہٕ کَروکھ یِم گاڈٕ سٔرٕو۔ ماشاء اللہ، ماشاء اللہ۔ تہٕ اَمہِ پَتہٕ تُلو أسۍ وۄنۍ یِمَن گاڈَن ہُنٛد لُطُف بَتَس سۭتۍ۔ یوٚدوَے تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، تیٚلہِ کٔرۍزیون یہِ ویٖڈیو باقیَن سۭتۍ تہِ شِیر۔ سۭتی کٔرۍزیون ویٖڈیو لایِک۔ انشاء اللہ الرحمن یِمو نٔوِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔